رمضانٕکۍ قضا روزٕ چھِ اَسہِ شوالَس منٛز فوری انجام دِنۍ، یہِ چھُ واجب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَمہِ قٕسمٕکۍ سوال چھِ واریاہ زیادٕ عزیٖز سوزان کہِ اگر حظ مثال کے طور پر کانٛہہ سۄ زنان ییٚمِس بچہِ اوس تہٕ سۄ ٲس نہٕ ہٮ۪کان روزدار روٗزِتھ کِہیٖنۍ تہِ نہٕ، سُہ مرد یُس بٮ۪مار اوس تہٕ یہِ اوس نہٕ ہٮ۪کان روزدار روٗزِتھ کِہیٖنۍ تہِ نہٕ، یا کانٛہہ اوس سفرس منٛز تہٕ یہِ ہیوٚک نہٕ روزدار روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ اَمہِ علاوٕ تہِ واریاہ زیادٕ علت چھِ، ییٚمہِ کہِ وجہ سۭتۍ نہٕ یہِ روزدار اوس ہٮ۪کان روٗزِتھ کِہیٖنۍ۔ اَمہِ پتہٕ چھِ أمِس وۄنۍ اَمیُک قضا کرُن۔ یہِ کر ہیٚکہِ اَمیُک قضا کٔرِتھ؟ یا أمِس چھا فوری شوالسٕے منٛز اَمیُک قضا کرُن کِنہٕ نہ؟ اَتھ خٲطرٕ چھُ سون اِسلام اَسہِ وَنان، نہ، أمِس چھُنہٕ فوری یہِ وٲجِب گژھان کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ قضا وۄنۍ أمِس انجام دیُن۔ یہِ ہیٚکہِ ؤریَس منٛز نٔیِس رمضانَس تامَتھ، جان تہٕ بہتر چھُ نٔیِس رمضانَس تامَتھ کُنہِ تہِ ساتہٕ ہیٚکہِ اَمیُک قضا انجام دِتھ۔ یہِ چھُنہٕ فوری کِہیٖنۍ تہِ نہٕ، یہِ چھُنہٕ سۭتھی انجام دیُن کِہیٖنۍ تہِ نہٕ۔ ہاں، البتہ اگر یہِ سۭتھی انجام دی، مثلاً رمضان مۄکلیو، شوالسٕے منٛز دی انجام، نورٌ علیٰ نور۔ اگر نہٕ ہیوٚکُن دِتھ کِہیٖنۍ، اَمہِ پتہٕ ٲخری رمضانس تامَتھ، یعنی یُس اَمہِ پتُک رمضان یی، توٚت تامَتھ چھُ أمِس یہِ انجام دیُن۔ یہاں تک کہ اگر کُنہِ وجہ سۭتۍ أمۍ ہیوٚک نہٕ اَمہِ پتہٕ تہِ یہِ انجام دِتھ کِہیٖنۍ تہِ نہٕ، ٲخری لحظس تام، ییٖتِس کالس أمِس زندگی چھےٚ، تیٖتِس کالس ییٚمہِ ساتہٕ یہِ ہیٚکہِ انجام دِتھ، یہِ ہیٚکہِ انجام دِتھ۔